پَتہٕ سوٗنٛچِو تُہۍ، ییٚلہِ تُہٕنٛدِ خٲطرٕ لاتعداد فرشتہٕ کرن دُعا، تَتھ دُعاہَس گژھِ نہٕ قبوٗلیت، اَدٕ کَتھ گژھِ؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، اُمید چھےٚ تُہۍ سٲلِم ٲسِو ٹھیٖک، رۄب تھٲینو سلامت۔ یِتھ پٲٹھۍ تُہۍ زانان ٲسِو، أسۍ چھِ یَتھ چینلہِ پٮ۪ٹھ اِسلامَس رِلیٹِڈ کانٛہہ کَتھ کران۔ تہٕ آز چھُ اَسہِ کینٛہہ تۄہہِ تام تِم نَو کامٮ۪ن ہُنٛد ذِکِر کَرُن، یِم نَو کامہِ کرنہٕ سۭتۍ تُہٕنٛدِ خٲطرٕ فرشتہٕ چھِ کران دُعا۔ نَو کامہِ۔ تۄہہِ آسیو پننہِ جایہِ تجرُبہٕ، تۄہہِ آسیو کٲنٛسہِ پیٖرَس، کٲنٛسہِ مولوی صٲبَس یا کٲنٛسہِ تہِ بٔڑِس عٲلمَس یا اِمام صٲبَس، یُس تہِ تۄہہِ نزدیٖک آسہِ نیک رۄب سُنٛد بنٛدٕ، تۄہہِ آسیو تٔمِس ووٚنمُت ضروٗری سانہِ خٲطرٕ کر دُعا، یا اگر نہٕ باہرے تہِ آسیو ووٚنمُت، لیکِن دِلَس منٛز آسیو پرٛٮ۪تھ کٲنٛسہِ خٲہِش، فلٲنۍ شخص گوٚژھ مےٚ خٲطرٕ کَرُن دُعا، تِکیٛازِ سانٮ۪ن نظرَن منٛز چھِ آسان تِم رۄبَس نزدیٖک، رۄب سٕنٛدۍ ٹٲٹھۍ بنٛدٕ، رۄب سٕنٛدۍ نیک بنٛدٕ۔ تَمہِ موٗجوٗب چھِ أسۍ دَپان، اگر یِم کَرَن سانہِ خٲطرٕ دُعا، سٲنۍ زِندگی ہیٚکہِ بدلِتھ۔ لیکِن دوستو، یِم انبیاء کرام علیہ السلام آے دُنیاہَس، تِمٕے یٲتۍ چھِ معصوم عن الخطا، تِمَن سپدیو نہٕ کانٛہہ تہِ خطا۔ لیکِن باقٕے اِنسان یِم تَمہِ پَتہٕ آے، تہٕ تِمن منٛز آسہِ لۄکٕٹ مۄکٕٹ اکھ معموٗلی خطا تہِ ہیٚکہِ ٲسِتھ، اَکُے گۄناہ تہِ ہیٚکہِ ٲسِتھ کٲنٛسہِ تہِ اِنسانَس منٛز۔ گۄناہو نِش ہیٚکہِ نہٕ سُہ بٔچِتھ کینٛہہ، تِکیٛازِ اِنسان چھُ بشر، بشر میٖنٕز یہِ گوٚو یہِ آسہِ۔ وۄنۍ یِم انبیاء کرام چھِ آسان، یِم چھِ آسان معصوم عن الخطا، تِمن چھُنہٕ سپدان خطا کینٛہہ۔ اس لیے گژھِ تھاوُن یاد، ییٚمہِ ساتہٕ أسۍ کانٛہہ تہِ، چاہے کانٛہہ تہِ اولیاء ٲسِن، تِمن آسہِ، لیکِن تِمن چھِ آسان رۄبن، تِم چھِ آسان محفوٗظ عن الخطا۔ یِم اولیاء کرام چھِ آسان، تِمن چھُ رۄب تھاوان محفوٗظ۔ لیکِن ہو سکتا ہے کُنہِ ساتہٕ آسہِ تِمن گوٚمُت، تہٕ لیکِن تَمہِ پتہٕ چھِ آسان تِم رۄبن، ییٚمہِ ساتہٕ تِمن رۄب ییٚمہِ دُنیا چھُ نِوان، تِہِنٛدۍ خطا چھِ آسان تمام معاف گٔمٕتۍ۔ تِمنٕے چھِ وَنان اولیاء کرام۔ یہِ کَرو أسۍ کَتھ، اِنسانَس خٲطرٕ کَمہِ ساتہٕ چھُ فرشتہٕ کَران دُعا؟ گۄڈٕنیُک، یُس اِنسان باوضوٗ شۄنٛگہِ، باوضوٗ شوٚنٛگ تہٕ نیت کٔر أمۍ شوٚنٛگُن، لیکِن باوضوٗ، أمِس خٲطرٕ چھُ یِوان اَکھ فرشتہٕ کھڑا کَرنہٕ، یُس أمۍ سٕنٛدِ خٲطرٕ چھُ دُعا آسان کَران۔ رات کِس راتَس چھِ آسان أمۍ سٕنٛدِ خٲطرٕ دُعا کَران، تَتھ منٛز مغفرتُک دُعا، ساروی کھۄتہٕ بوٚڑ چیٖز۔ ییٚمِس مغفرت بَنیو تہٕ تٔمِس کُس ٹٮ۪نشَن چھِ۔ تہٕ اَمہِ پَتہٕ دوٚیِمہِ کیٹَگری منٛز یُس چھُ یِوان، ییٚلہِ کانٛہہ اِنسان کٲنٛسہِ خٲطرٕ دُعا چھُ کَران، یعنی کہِ ییٚمِس نِش نہٕ تٔمِس کانٛہہ دُنیٲوی لالٕچ آسہِ، تہٕ تَمہِ پَتہٕ چھُ سُہ کَران رۄب سٕنٛدِ رضا خٲطرٕ، اَکھ پَنُن مُسلمان بوے زٲنِتھ، مُسلمان بیٚنہِ زٲنِتھ کَران چھِ تٔمِس خٲطرٕ دُعا۔ یہِ چھِ دوٚیِم کیٹَگری۔ ترٛیٚیِم، ییٚلہِ کانٛہہ شخص کٲنٛسہِ اِنسانَس بٮ۪مارَس خبرِ چھُ گژھان، ییٚلہِ یہِ أمِس خبرِ چھُ گژھان، أمِس خٲطرٕ چھُ یِوان 70,000 فرشتہٕ کھڑا کرنہٕ، یِم أمِس خٲطرٕ دُعا چھِ کران۔ اگر یہِ صُبحٲے گژھِ خبرِ، صُبحٲے پٮ۪ٹھ شام تام چھِ أمِس خٲطرٕ یِوان دُعا کرنہٕ۔ اگر شامَس گژھِ، شام پٮ۪ٹھ صُبحَس تام چھِ یِوان أمِس خٲطرٕ 70,000 فرشتہٕ کران أمِس خٲطرٕ دُعا۔ ژوٗرِم، یُس صدقہٕ دِیہِ، نفلی صدقہٕ، یعنی کہِ اَکھ گوٚو صدقہٕ فطر یا یِم اَسہِ پٮ۪ٹھ وٲجِب چھِ یا فرض چھِ، تِم صدقہٕ پَتہٕ یِم نفلی صدقہٕ، مثال کے طور پر ماہِ رمضانَس منٛز چھِ أسۍ دِوان صدقہٕ، صدقہٕ فطر، ییٚلہِ اَسہِ وول نَکھٕ، اَمہِ پَتہٕ دِمو أسۍ تَمہِ پَتہٕ رۄب سٕنٛدِ رضا خٲطرٕ پننی نفلی صدقہٕ، یِمن پٮ۪ٹھ نہٕ، اگر نہٕ تِم دِمہو، پکڑ ٲس نہٕ کینٛہہ، گۄناہ اوس نہٕ کینٛہہ، لیکن تَمہِ پتہٕ تہِ دیُت اَسہِ رۄب سٕنٛدِ رضا خٲطرٕ۔ أسۍ ماہِ رمضانس منٛز چھِ دِوان صدقہٕ فطر، ییٚلہِ کوٚر اَسہِ عطا، تَمہِ پتہٕ یُس أسۍ کینٛہہ ایٚکسٹرا چھِ دِوان، سُہ گوٚو نفلی صدقہٕ، یعنی کہِ سُہ صدقہٕ یَتھ پٮ۪ٹھ نہٕ اَسہِ پکڑ چھِ کہِ اگر نہٕ سُہ دِمو أسۍ، گۄناہ گار گژھو نہٕ کینٛہہ، لیکن رۄب سٕنٛدِ رضا خٲطرٕ چھِ أسۍ دِوان سُہ، سُہ گوٚو نفلی صدقہٕ۔ أمِس خٲطرٕ چھِ لاتعداد فرشتہٕ کران دُعا۔ ییٖتۍ چھِ کران، یِمن ہٮ۪کو نہٕ أسۍ کانٛہہ گرٛنٛدٕے کٔرِتھ۔ تہٕ یِم چھِ کران دُعا، رۄبا، أمۍ کوٚرُے چانہِ وَتہِ منٛز خرٕچ، أمِس سوز زیادٕ زیادٕ۔ پوٗنٛژِم، ییٚلہِ کانٛہہ نفلی روزٕ چھُ تھاوان، اَکھ گوٚو ماہِ رمضان تہِ روزٕ چھِ فرض، اَمہِ پَتہٕ یا نفلی روزٕ یِم باقٕے، مثال کے طور پر یُس ماہِ شعبان چھُ، یَتھ منٛز چھُ یِوان روزٕ تھاونہٕ، یا محرمَس منٛز یا باقٕے ایامَن منٛز، ییٚمہِ ساتہٕ اِنسان یَژھِ، تَمہِ ساتہٕ نفلی روزٕ ہیٚکہِ تھٲیِتھ، سوائے دۄن عیٖزَن وَرٲے۔ تہٕ اَمہِ ساتہٕ ییٚلہِ یہِ اِنسان نفلی روزٕ چھُ تھاوان، أمِس خٲطرٕ تہِ چھِ کَران لاتعداد فرشتہٕ دُعا، دَپان چھُ، رۄبا، یہِ چھُے باقٕے چھِ کھٮ۪وان چٮ۪وان، لیکن یہِ چھُ تَمہِ پَتہٕ تہِ تھاوان پنٛنِس نفسَس پٮ۪ٹھ کنٹرول، یہِ چھُ تَمہِ پَتہٕ تہِ صبر کَران تہٕ چانہِ رضا خٲطرٕ چھُ تھاوان روزٕ، أمِس خٲطرٕ تہِ چھِ کَران لاتعداد، یِمَن نہٕ کانٛہہ تعدادٕے چھُ، أمِس خٲطرٕ کَران چھِ تِم دُعا۔ شیٚیِم، گۄڈٕنِکِس صفس منٛز بِہُن، پتہٕ تتہِ ذِکر و اذکار کرٕنۍ، یعنی کہِ نٮ۪مازِ برونٛہہ گٔژھۍ تیٚلہِ 5 مِنٹ، 10 مِنٹ، 20 مِنٹ، اوٚڑ گٲنٛٹہٕ، گٲنٛٹہٕ پتہٕ نٮ۪مازِ تام۔ ییٚلہِ یہِ بیٚہوان چھُ اتہِ، أمِس خٲطرٕ تہِ چھِ کران لا تعداد فرشتہٕ دُعا، تہٕ یا نٮ۪ماز مۄکلِتھ تہِ، ییٚمہِ ساتہٕ یہِ ذِکر و اذکار کران چھِ، تہٕ أمِس خٲطرٕ تہِ۔ تۄہہِ دِمو بہٕ لۄکٕٹ اکھ مثال۔ حدیث شریفس منٛز یِتھ کٔنۍ آمُت چھُ، یُس آیت الکرسی پران آسہِ پرٛٮ۪تھ فرض نٮ۪مازِ پتہٕ، أمِس تہٕ جنتس درمیان چھِ روزان صرف اکھ فرق۔ اکھ فرق چھےٚ سۄ، سُہ گوٚو موت۔ موت آو تہٕ سیدھے جنت میں۔ یُس سونٛچِو، سۄ گٔے آیت الکرسی۔ یُس وۄنۍ باقٕے ذِکر و اذکار کرِ، رۄب سٕنٛز یا رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ درود شریف، تتھ بوٗزِو وۄنۍ درود۔ حضور پاک صلی اللہ علیہ وسلمس پٮ۪ٹھ یُس ییٖتۍ درود پرِ نا، تٔمِس خٲطرٕ چھِ تیٖتۍ فرشتہٕ یِوان کرنہٕ کھڑا، تِم چھِ أمۍ سٕنٛدِ خٲطرٕ دُعا کران۔ یعنی کہِ کٲنٛسہِ پوٚر صلی اللہ علی محمد وعلی آل محمد، أمۍ گوٚو اکھ فرشتہٕ۔ یِتھَے کٔنۍ ییٚلہِ ییٖتیٛاہ لَٹہِ یہِ دۄہرایہِ، تیٖتیٛاہ چھِ فرشتہٕ یِوان أمِس خٲطرٕ کھڑا کرنہٕ دُعا۔ یَتھ چھُنہٕ مطلب، اَتھ چھُنہٕ کانٛہہ حدٕے أمِس خٲطرٕ کۭتیٛاہ، اس لیے گژھِ زیادٕ کھۄتہٕ زیادٕ پَرٕنۍ رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ درود، تِکیٛازِ اَسہِ چھِ أمۍ سُنٛد ساروی کھۄتہٕ رۄبَس پَتہٕ اَسہِ ییٚمۍ سُنٛد زیادٕ حق چھُ اَسہِ، سُہ چھُ رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ اس لیے گژھِ درودن سۭتۍ زیادٕ لگاو تھاوُن، درودن ہُنٛد مُنکِر گژھِ نہٕ بنُن انسان کینٛہہ۔ درود گژھِ واریاہ تعدادس منٛز پرُن انسان۔ ٲٹھِم، ییٚلہِ کانٛہہ شخص کٲنٛسہِ علم سِکھایہِ، یہِ چھُ اکھ دیٖنی علم، یعنی کہِ ژےٚ تانۍ وٲژ کانٛہہ کَتھ اِسلامَس رِلیٹِڈ، تۄہہِ واتنٲیِو برونٛہہ کُن، یہِ گوٚو دیٖنٕچ علم پَکناوُن برونٛہہ۔ یِتھَے کٔنۍ یا کانٛہہ چھُ درسگاہ پَرناوان، کانٛہہ چھُ دارالعلومَن منٛز، یا کانٛہہ چھُ وعظ و نصیحت کَران، یِتھَے کٔنۍ کانٛہہ چھُ کُنہِ تہِ پلیٹ فارمَس منٛز، پرٛٮ۪تھ کٲنٛسہِ نِش چھِ کانٛہہ نَتہٕ کانٛہہ دیٖنٕچ کَتھ آسان پَتہ۔ ییٚلہِ یہِ وٕچھِ یَتَس چھےٚ ضروٗرت، یہِ واتنایہِ اَتٮ۪تھ یِمَن تام۔ تہٕ اس لیے چھِ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ یہِ فرض تہِ سپدان تہٕ ثواب تہِ چھُ۔ أمِس خٲطرٕ تہِ چھِ یِوان لاتعداد فرشتہٕ دُعا کران، نہ کہِ فرشتہٕ یٲتۍ، یِم آسمانَس منٛز مخلوٗق چھِ، زٔمیٖنَس منٛز مخلوٗق چھِ، تِم چھِ أمِس خٲطرٕ دُعا کران۔ یعنی کہِ تَتھ منٛز چھُ یِوان ریٚیہِ تہِ، آبَس منٛز یۄس گاڈ چھِ، سۄ تہِ چھِ أمۍ سٕنٛدِ خٲطرٕ دُعا کران۔ وۄنۍ ییٚلہِ آسمانَس منٛز وٕچھو، آسمانَس منٛز چھِنہٕ فرشتہٕ یٲتۍ کینٛہہ، عام فرشتہٕ یٲتۍ کینٛہہ، تِم فرشتہٕ تہِ یِمو عرش چھُ روٚٹمُت پنٛنٮ۪ن اَتھَن پٮ۪ٹھ، تِم تام چھِ کران أمِس خٲطرٕ دُعا، رۄب تام چھُ أمِس خٲطرٕ۔ تہٕ نٔیِم چیٖز تہٕ لاسٹ چیٖز فی الحال، یِم کٔرۍ اَسہِ کینٛہہ تھوڑا بہت، یِم أسۍ پنٛنہِ زِندگی منٛز ہٮ۪کو کٔرِتھ، یِم أسۍ مطلب کامہِ کران چھِ، لیکِن أسۍ چھِ یِمو چیٖزو نِش ییٚلہِ بے خبر ٲسۍ، أسۍ چھِنہٕ ہٮ۪کان یِم کامہِ کٔرِتھ کینٛہہ۔ نٔیِم چیٖز، رۄبَس سۭتۍ دۄہ کھۄتہٕ دۄہ نزدیٖک گژھُن۔ اِنسان توبہٕ کوٚر، رۄب سٕنٛز عبادت لٲج کَرٕنۍ، پَتہٕ گژھِ دۄہ کھۄتہٕ دۄہ رۄب سُنٛد قُرب گژھُن حٲصِل۔ سُہ کِتھ کٔنۍ گژھِ؟ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ کَرو أسۍ پنٛنہِ زِندگی منٛز یِم اَسہِ تِم کامہِ گژھان تہٕ تِم گۄناہ گژھان چھِ، شۄنٛگان آسو، أسۍ آسو سونٛچان، اَسہِ کٕم کٕم خطا گٔے آز دۄہَس۔ دۄہ کھۄتہٕ دۄہ کَرو أسۍ اَکہِ اَکہِ دۄیہِ دۄیہِ تِم سارے کامہِ ایوایِڈ، یُتھ أسۍ دۄہ کھۄتہٕ دۄہ گژھو رۄبَس زیادٕ کھۄتہٕ زیادٕ نزدیٖک۔ أمِس خٲطرٕ تہِ چھُ فرشتہٕ، لاتعداد فرشتہٕ کران دُعا۔ تہٕ اس لیے گژھن دۄہ کھۄتہٕ دۄہ گژھِ اِنسان رۄبَس نزدیٖک گژھُن۔ تہٕ دُنیاہُک محبت گژھِ اِنسانَس گژھُن دوٗر دۄہ کھۄتہٕ دۄہ۔ تہٕ رۄب سُنٛد محبت گژھِ گژھُن، رۄب سُنٛد رسوٗل صلی اللہ علیہ وسلم سُنٛد محبت، یا یِمو رۄب رٲضۍ کوٚر، یعنی کہِ یِمَن وَننہٕ آو رضی اللہ تعالیٰ عنہ و رضو عنہ، تہٕ یا اولیاء کرام، یِمَن رۄب سٕنٛدٮ۪ن ٹاٹھٮ۪ن بنٛدَن ہُنٛد محبت تہِ گژھِ پنٛنِس دِلَس منٛز آسُن۔ بیٚیہِ ییٚمہِ سٕنٛدِ طرفہٕ تۄہہِ تکلیٖف واتیو، أمۍ سُنٛد تھاوو نہٕ دِلَس منٛز نفرت کینٛہہ۔ أسۍ تھاوو أمۍ سُنٛد تہِ، اگر نہٕ محبت تہِ، کم سے کم نفرت تھاوو نہٕ کینٛہہ، بغض تھاوو نہٕ أمۍ سُنٛد کینٛہہ۔ تہٕ کَمہِ خٲطرٕ؟ رۄب سٕنٛدِ رضا خٲطرٕ۔ ییٚلہِ أسۍ یِم کامہِ رۄب سٕنٛدِ رضا خٲطرٕ کَرو، رۄب دِوان چھِ اَمیُک واریاہ بہتریٖن اَمہِ بدلہٕ۔ اس لیے ساروی کھۄتہٕ بہتریٖن بدلہٕ اگر دِنہٕ وول ذات چھُ، سُہ چھُ رۄب العالمیٖن۔ اس لیے کَرو دۄہ کھۄتہٕ دۄہ رۄبَس نزدیٖک گژھنٕچ کوٗشِش۔ باقٕے اگر یَتھ ویٖڈیوَس منٛز کانٛہہ مِسٹیک آسہِ گٔمٕژ، غلطی آسہِ گٔمٕژ، تَتھ گٔے معٲفی۔ تہٕ ویٖڈیو اَصٕل باسیو، یہِ تہِ چھُ اَکھ تۄہہِ ثواب، یہِ کَتھ علمَس منٛز یِوان، یہِ واتنٲیِو تُہۍ باقیَن تام۔ ییٚلہِ تُہۍ باقیَن تام واتنٲیِو، تُہۍ تہِ گوٚو اَتھ ثوابَس اُمیدوار۔ اگر ویٖڈیو اَصٕل آسہِ باسیومُت، لایِک، شِیر، کومٮ۪نٛٹ چھِ کَرٕنۍ ضروٗری۔ تہٕ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، چَنل کٔرۍزیو سَبسکرایب، یا فیس بُکَس پٮ۪ٹھ وٕچھان چھِو، فیس بُک کٔرۍزیو فالو۔ تہٕ باقٕے پنٛنٮ۪ن دُعاہَن منٛز تھٲیزیو مےٚ تہِ یاد۔ السلام علیکم ورحمۃ اللہ۔